از ہا فقیٖر گر آمے، شر درٛامے جگرس، صد مبارک گر ژامے، شر درٛامے جگرس۔ از ہا فقیٖر گر آمے۔ ہتا کیٛاہ ٹھیٖک ہے؟ قٲدرا ٹھیٖک چھُکھو، لَگیو اَصٕل پٲٹھۍ چھُکھو؟ شُکُر، شُکُر پروردگارس کُن، شُکُر۔ کتٮ۪ن سۄ زبان یَتھ پاک ماہِ رمضانس منٛز۔ اہن۔ چھِ أسۍ خۄش تہٕ خۄشحال پٲٹھۍ، اَمہِ کھۄتہٕ کیٛاہ چھُ دوٚپُم ضروٗرت؟ گژھو آسٕنۍ خۄش تہٕ خۄشحالٕے، بٲری تعالیٰ میون گژھِ تھاوُن ہمیشہِ آمیٖن۔ خۄش تہٕ خۄشحال۔ آمیٖن۔ وۄتھ کٔرۍ زِ ہا آرام، 12 بجے۔ نہ لگہِ آز کرو ییٚتھی، اَسہِ کوٚت چھُ پٮ۪وان گژھُن؟ ییٚتھی چھُ پٮ۪وان آرام رژھ کرٕنۍ تہٕ۔ تُل کر آرام یِکُن ژٕ، بہٕ شۄنٛگے یِکُن پہن۔ تُل شۄنٛگ۔ تُل لگے تُل۔ بسم اللہ، پھٮ۪رنس منٛزٕے چھُ آز شۄنٛگُن۔ قٲدر احمدا، قٲدر احمدا، وۄتھ ژیر گوٚو نو، سحر چھُنہ کھیوٚن۔ قٲدر احمدا۔ اہن سا، ووٚتھُس ہے۔ وۄتھ لگس تھوٚد، وۄتھ تھوٚد پہن، وۄتھ تھوٚد۔ اے، بیٚیہِ وۄتھٕ ہا سۭتی۔ وۄنۍ پیٚیہِ مےٚ بیٚیہِ نِندٕر، مےٚ دوٚپ وۄنۍ چھُ سُلُے۔ وَلہٕ سحر کھٮ۪مو نا۔ بسم اللہ۔ وۄتھ یہِ بُتھ چھٔلِتھ مےٚ باسان۔ کِنہٕ بُتھ چھَلنَے کھٮ۪کھ؟ نٮ۪برٕ کَنہِ کٔرِتھ کۄلہٕ گژھا وَلہٕ گژھا۔ نیر یہِ۔ ژھٕن پانہ بَلاے، توتہِ اوس مےٚ ٲدۍ تھوٚمُت یَتھ چایہِ رَس کٔڑِتھ۔ ہَتَے ژٕ چھٔلِتھ ہا بُتھ وُتھ کیُتھ نیرِ بُتھ چھٔلِتھ۔ تو بہٕ حظ چھَس ؤژھمٕژ اَکہِ زمان، مےٚ ہا تھوٚو اَکہِ زمان بُتھ چھٔلِتھ، پَتہٕ تھوٚوُم چاے رَس کٔڑِتھ، پَتہٕ ترٛووُم آرام۔ اچھا، ٹھیٖک ہے گوٚو، ٹھیٖک گوٚو۔ نہ، بَتہٕ پھوٚلٕے یے کھٮ۪مہٕ ہا گۄڈٕ مےٚ باسان۔ نو لَگہِ ہا قٲدرا، بَتہٕ کَتہِ چھُ ییٚتہِ؟ ہے، کِہیٖنۍ چھُنہٕ۔ اَوَے چھِسی نا وَنان، اَوَے وَنے مےٚ بٲٹاٹھِس نِش گٔے زِ تٔمِس رٔٹِو رۄپیہِ 1000 تہٕ توٚمُل اَنہِ ہَکھ۔ ییٚتہِ نَے بَتَے چھُنہٕ۔ مےٚ دوٚپ، وۄنۍ روزو تۄہہِ چایہِ پٮ۪ٹھٕے روزدار۔ تۄہہِ پگاہ گژھٕ بہٕ کامہِ، پگاہ اَنہٕ بہٕ اَپٲری بَتہٕ، توٚمُل ووٚمُل نا۔ اَوا، ٹھیٖک چھُ۔ اَوَے نہ، وۄنۍ یے توتہِ گژھان چھُ۔ راتھ تہِ روٗدۍ چایہِ پٮ۪ٹھٕے، نَے مُشکِلے چھُ گژھان، ہُتہِ چھے پانَس پَیی۔ سۄ چھِ مےٚ پَیی، ہُپٲرۍ چھُ گۄناہ اگر نہٕ روزو تہِ۔ نَے، وۄنۍ سیوٚدُے کَتھا۔ یَتھ ہا آیہِ گرٛٮ۪کھ پھِرو چاے۔ پھِر، پھِر دامہ دامہ۔ تھاو، کمٕے کمٕے رَٹ پانس تہِ گژھِ نا پوشِنۍ۔ تو پوشہِ نا نو، گۄڈٕ گژھی مےٚ ژےٚ پوشِنۍ لگہِ۔ مےٚ چھُ پنُن سہل، بہٕ روزٕ ترٛیشہِ دامس پٮ۪ٹھ تہِ۔ یپٲرۍ لوٚگ گیس تہِ مۄکلٕنۍ۔ تھاو بنٛد۔ نہ، ہُکُن چھُ بنٛد۔ تو ٹھٔہر، ٹھٔہر، قٲدر احمد، تو فہمیٖدَنے ژۄچہِ زٕ سوزمٕژ، رَٹ کھیو اکھ ژٕ، اکھ کھٮ۪مہٕ بہٕ۔ فہمیٖدَنے؟ ییٚمہِ فہمیٖدَن۔ ہتا یِہُنٛد نا اَسہِ نِش چیٖز، یِمو چھُ پتہٕ آسان اورٕ مسجد منٛز تام ووٚنمُت، ہتا اَتھ چھِکھ أسی پالان، اَتھ چھُکھ تہٕ تو وَلو پگہٕے پٮ۪ٹھ نا وۄنۍ رَٹکھٕے۔ خۄدایا، کیٛاہ گوٚو یَتھ، کیٛاہ کَرو یَتھ گٔے؟ ژھٕنُم وۄنۍ بَلاے وَلاے، وۄنۍ کیٛاہ کَرو؟ قٲدر احمد، بیٚیہِ ما چیٚیہِ ہا؟ نہ، لگے رَٹہِ ژٕ، بہٕ نیرے، بہٕ یِمے نٮ۪مازِ سجدہ پٔرِتھ۔ تُل گژھ لگے نٮ۪مازِ پٮ۪ٹھ، مےٚ ہا کوٚرُن یِہوٚے کَلہٕ دود۔ بسم اللہ، ترٛاو ژٕ، ترٛاو ژٕ لَر۔ اوہ، تہٕ تۭر کیٛاہ چھُ اورٕ؟ اَکھ تہٕ ییٚمہِ حمام منٛزٕے نار کانٛگٕر شیٖرِتھ۔ حمامَس اوس وٕشنیرا، مگر اورٕ چھِ تۭرِ بَلاے نٮ۪برٕ۔ دوٚپ، أمِس چھِ نِندرٕے بِچارِ پیٚمٕژ۔ کَتھ پٮ۪ٹھ پیٚیہِ اِنسانَس نِندٕر؟ ژٕ وٕچھ، چایہِ کَپ چھِ أسۍ چٮ۪وان، اَتھ پٮ۪ٹھ چھِ أسۍ روزدَر روزان۔ پَنٕنۍ کِنۍ کَران کوٗشِش، أسۍ تہِ دَپان، خۄدا گژھِ اَسہِ تہِ گژھُن رٲضۍ۔ خبر اَسہِ یی کٕم تام گۄناہ کٔرمٕتۍ، سُہ چھُ ناراض۔ ییٚکیٛاہ چایہِ کَپَس پٮ۪ٹھ چھِ أسۍ روزان روزدَر پَنٕنۍ کِنۍ۔ خۄدایا، پَنٕنۍ کِنۍ چھِنہٕ مَناوان۔ کَر آز، کَر آز سانٮ۪ن گۄناہَن مغفرت، کَر آز معاف سٲنۍ گۄناہ۔ قٲدر احمد، ژٕ کر آوُکھ؟ ہتے وانۍ آس یِتھَے کٔنۍ، وانۍ۔ تہٕ مےٚ ٲس أچھ پٮ۪ٹھ أچھ گٔمٕژ، مےٚ کیٛاہ نِندٕر ٲس پیٚمٕژ۔ اچھا، نِندٕر نا آیہِ۔ نہ، اَدٕ کٔرۍ زِ ہا وۄنۍ آرام تھوڑا۔ اَدٕ وۄنۍ کَتہِ کَرٕ آرام؟ وۄنۍ صُبحن چھُے گژھُن أمِس احد صٲبَس کامہِ۔ وۄنۍ اگر پَتہٕ گژھو رَژھ کھنٛڈ ژیر، ژےٚ چھے پَیی، یِمَن چھُ پَتہٕ بُتھ ہُنان، ہے، آیہِ وۄنۍ اَہَن ژیٖرۍ۔ وۄنۍ تہِ ہَن چھُنہ، نہ، غریٖبَس چھُ بِچارَس پرٛٮ۪تھ ساتہٕ لَتہٕ موٚنٛڈُے آسان۔ اس لیے کر ژٕ کٲم، ژٕ کر آرام، بہٕ پرٛارٕے وۄنۍ۔ وۄنۍ کیٛاہ روٗدۍ گنٹہٕ کٔژ تامَتھ؟ اگر ہے آسہِ سُلی سحر پٔرتھٕے، جلدی مۄکلٲے ہا کٲم، 10، 11 بجے نہ، تام وۄنۍ آو مےٚ نا کالہٕ تی۔ دوٚپُن، ہے، تیٖژ کَتہِ چھِ أمۍ ییٚتہِ، کٔمِس چھِ تیٖژاہ خۄشکیٚتھ، وۄنۍ بیٚہنی ژےٚ سحرَن پٮ۪ٹھ نظر تھاونہِ۔ مےٚ دوٚپمَس، نہ حظ، تُہۍ بِہِو أنٛدرٕ کَن، بہٕ کَرٕ پانَے یہِ۔ دوٚپُن، نہ، نہ، اَسہِ چھُ پٮ۪وان آرام کَرُن، ژٕ یِیٖزِ برابر ٹایمَس۔ تو ناو لگہِ، مےٚ چھَنو چٲنۍ فِکِر، پَتہٕ چھُنہ دۄہَس آسان گرم، ژےٚ آسی قہر عذاب گژھان۔ اَدٕ نہ، اَدٕ مےٚ عادت چھُ، ژٕ ما چھَکھ بیکل گٔمٕژ؟ بٲری تعالیٰ سوٗزِن اَسہِ۔ وٕچھِ، کٕم کٕم خواب ٲسۍ وٕچھان أسۍ۔ أسۍ تہِ کَرو لُکہٕ ہٕنٛدۍ پٲٹھۍ اِفطار، سحر، أسۍ تہِ کھٮ۪مو بَتہٕ گَرِ پنٛنہِ، أسۍ تہِ کھٮ۪مو کٕم کٕم چیٖز۔ تَلہ وَلہ، وۄنۍ خۄداے چھُنہٕ اَسہِ أتھۍ منٛز رٲضۍ۔ ییٚکیٛاہ سحر کھٮ۪وان لُکھ، اَسہِ چٮ۪وان چاے، کٕم کٕم ہٮ۪نٛد وٮ۪نٛد خربٕز۔ مےٚ چھُنہٕ چٲنی ترٛی وۄنۍ یادٕے، یَتھ ہٮ۪نٛد وٮ۪نٛدَس چھِ آسان کھنٛڈٕ منٛز کِنہٕ نوٗنہٕ منٛز۔ وۄنۍ کٔرۍ زِ کٲم، ییٚلہِ اورٕ یِکھ نا، ہُمِس گٔدرَس أنۍ زِ اَپٲری ہٮ۪نٛد وٮ۪نٛد، دَپ مہ ہےٚ وَدُن، ژےٚ کیٛاہ گوٚوُے بیکلا؟ نو خۄدا سوزِ نا اَسہِ۔ ژٕ کیٛازِ چھُکھ ٹٮ۪نشن ہٮ۪وان؟ مےٚ چھُ مُشکِل گژھان أمۍ سٕنٛدِ نیٚچوِس۔ وۄنۍ ییٚلہِ اورٕ یِکھ نا، اورَے أنۍ زِ اَسہِ ہٮ۪نٛد وٮ۪نٛد اَکھ پَتہٕ۔ تیٚلہِ وَلَے بہٕ ہا اَنَس نَے، وَلہٕ نیرَن اوٗرۍ۔ نیر، لَگے ژٕ تیٚلہِ کامہِ تہٕ نیر، بہٕ تہِ چھَلہٕ یِم بانہٕ وانہٕ۔ میٛانہِ پاک پروردگارا، یہِ چھُے نٮ۪کُل تہٕ بیکُل۔ أمِس چھُے نہٕ آرام تہِ کُنہِ، وٕچھ اَڑپھلے گاشہِ درٛاو کامہِ۔ میٛانہِ پاک پروردگارا، صحت سوزٕ صحت۔ آمیٖن۔ بہٕ ترٛاوٕ پانَس آرام، وُنہِ چھُ ٹایمٕے۔ اوہو ہو، تاپھا کیٛاہ چھُ تاپھا؟ مگر خبر یہِ قٲدر تہِ چھُنہٕ نوٚنُے کُنہِ۔ پتہٕ چھِ وَنان، ہے، ہُہ تہٕ یہِ۔ ژٕ چھُکھ کٔمیٖن، ژٕ چھُکھ۔ السلام علیکم، خۄجہِ صٲب۔ وعلیکم السلام۔ ہے، قٲدر صٲب، ٹھیٖک چھِو، اَصٕل پٲٹھۍ؟ شُکُر خۄدایَس۔ ژیٖرۍ کیٛازِ آوُکھ؟ نہ حظ، کَتہِ آس ژیٖرۍ؟ برابرٕے آس پَنٕنۍ۔ نو، کَتہِ آوُکھ برابر؟ ژےٚ اوسُے صُبحن 7 بجہِ واتُن۔ روزدٔری چھَنہ ٹایم، وَتہِ وَتہِ۔ تُہۍ چھِو پَتہٕ یِہوٚے روزدٔری ہُنٛد ہیٚتھ رَٹان، ہے، بہٕ چھُس روزدَر تہٕ بہٕ چھُس۔ وۄتھ وۄنۍ مۄکلاو ہُہ کامہِ ہن۔ نہ، دوٚپمَکھ، کیٛاہ چھُ کَرُن؟ ہُہ زیُن چھُ یہِ تھاوُن بغلن منٛز کھٲلِتھ، ییٚلہِ کٲم مۄکلایَکھ 4، 4:30 تام مۄکلایَکھ یہِ کٔرِتھ، اَہَن حظ۔ پَتہٕ چھُ یِہوٚے تَس، پَتہٕ دیٖزِ ہۄتھ اوٚڑ گٲنٛٹہٕ، ہُم کُلۍ زٕ ژور چھِ یِہوٚے تَس رُوٕنۍ نہ، یِم ڈوٚنۍ کُلۍ، یِم تھٲیزٮ۪کھ پَتہٕ رُوِتھ، نیر کَر جلدی۔ وٕنہِ چھِنہٕ موٗلٕے ژھٮ۪نان 11 بجہِ تہِ۔ مگر وۄنۍ ترٛاو ژٕ پوٚز، کیٛاہ چھُ تٔمۍ شٲعرن ووٚنمُت، "جو خاندانی رئیس ہے وہ مزاج رکھتے ہیں نرم اپنا، تمہارا لہجہ بتا رہا ہے تمہاری دولت نئی نئی ہے۔" وَلہٕ وۄنۍ لگہِ، یہِ چھُ اَسہِ غریٖبن آسان سیٚدمٕے، اَسہِ کُس چھُ نتہٕ سیوٚد، سیٚدیو بٕتھیو تُلو، اَسہِ چھُ وۄہورٕے لٮ۪کَے تھۄکَے ژۄپٲرۍ۔ یہِ چھُ، بسم اللہ۔ یِم کیٛاہ تھاوہوس یورٕ؟ گردِ غُبار چھُ ییٚتہِ۔ مگر تھکان کیٛاہ بہٕ چھَس۔ ماہِ رمضانس منٛز چھُنہ یہِ ہنٛگ تہٕ منٛگے چھُ انسان تھکان۔ نتہٕ کٔر نہٕ مےٚ وُنہِ تیٖژ کٲمٕے۔ کیٛاہ سا قٲدر صٲب؟ کوٚت واتنٲوٕکھ کٲم؟ یہِ کیٛاہ چلان حظ؟ نو، کیٛاہ چھُ چلان؟ وُنہِ چھُے ژےٚ پھٮ۪رن لٲگتھٕے، یہِ شِکس کٔڑۍ زِ ہا نٮ۪بر۔ نہ حظ، مےٚ دوٚپ، یہِ چھُ أنٛدٕرۍ کِنۍ نہ ژھیٚنمٕژ قمیٖض کَژھَس پٮ۪ٹھ۔ نہ، وۄنۍ ژھیٚنمٕژ قمیٖض چھِ، یہِ چھُ، ییٚمہِ سۭتۍ چھِ شِکس یِوان۔ نہ حظ۔ ژٕ چھُکھ آلریڈی شِکس لد، مےٚ ما بناو شِکس لد؟ نہ، یہِ کیٛاہ بھائی، مےٚ یہِ کَڑ نٮ۪بر، یہِ کَڑ نٮ۪بر۔ یہِ تُل سورُے ییٚتہِ تھوٚد، یہِ چھےٚ نہٕ یِم کَشرِ وَشرِ۔ یہِ تھٲیزِ صاف کٔرِتھ۔ یہِ تُلہٕ بہٕ سورُے حظ، یہِ تھاوٕ بہٕ شیٖشوٗ تُل لگے، کر آرام سان، کر آرام سان، مگر یہِ پھٮ۪رن کَڑ تہٕ نٮ۪بر، خۄدا صٲب۔ اکھ چیٖز وَنَے، مےٚ باسان خۄجہِ صٲبَس چھِ مٲچھ وٲچھ، ییٚتہِ چھِ بُمبراے زبردست۔ مٲچھ پینٛژاہ منٛگَس بہٕ پَتہٕ نِکَس خٲطرٕ، اگر دِژٕن، اگر ٲسٕکھ دِیہِ نہ، اَپٲرۍ چھُ یہِ واریاہ کھۄلکی کھۄلکی چھُ۔ وۄنۍ اگر ہُہ یہِ چھُ، مگر پوٚز گژھِ وَنُن، بٔلۍ کیٛازِ بے عزتی منٛدچھاوُن بیٛاکھ۔ یِم کیٛاہ چھِ؟ وٕچھ مےٚ أتھۍ زٕ ژور ییٚتہِ۔ یِم تھاوہوس اُکنُے، ٲسۍ تَن اَسہِ کینٛہہ رٕتۍ چیٖز، یے کباب کَرِ اگر کینٛہہ نۄقصان گوٚژھ۔ یِم ٲسۍ بَرٕنۍ ٹھیلَس گۄڈٕ، یِم مۄکلٲے یِم زِنِس ترٛےٚ بغلہٕ بٔرِتھ۔ اَتی گٔے آزادی۔ نہ ہُمنٕے گۄڈٕنِکٮ۪ن دۄہَن آیہِ سختی۔ یہِ اَکھ اوس توتہِ نیُک نیُکُے، یَتھ اوس نہٕ تیوٗتاہ لوٚگ نہٕ یَتھ کینٛہہ۔ یِم بٔڑۍ کیٛاہ سا چھِ تھٔکراوان اِنسان۔ اوہ، اوہ، ہورٕ کیٛاہ سا گژھِ نہٕ پھٕٹُن کینٛہہ۔ یہِ کیٛاہ سا پھٕٹرایہِ مےٚ باسان زنٛگ۔ اَپٲرۍ چھُ یہِ ظٲلمٕے پَہَم۔ شُکُر خۄدایَس کُن۔ نیر سا پانہ۔ ہیلو صاحب، اَتہِ کر کٲم، اَتہِ سوز رۄپیَس 500 کَٹہٕ ماز۔ تو مونٛچھے یوت، تو نو أڑجہِ، أڑجہِ کَتھ کِژھ چھِ؟ تُل سوز، تُل۔ بہٕ نیرٕ حظ۔ مۄکلو حظ؟ اَوا، مےٚ مۄکلو سُہ بغلن منٛز تھٲیِتھ سورُے کینٛہہ۔ اچھا ٹھیٖک۔ تہٕ یہِ وَنے مےٚ یِم کُلۍ زٕ ژور دِتکھ وۄنۍ رُیِتھ، وۄنۍ کیٛاہ گژھی وۄنۍ؟ 5 بجے آے۔ نہ وۄنۍ 5 بجے، 5:30 تام ژَلکھ، رۄپیہِ 20 دِمے پَتہٕ علاوٕ، یِم کھۄڈ زٕ دِکھ وۄنۍ کھٔنِتھ، وۄنۍ کَتہِ کَرٕ بہٕ اَتھٕ پَنٕنۍ گنٛدٕ؟ تُل کھنُکھ، کھنُکھ آرام سان۔ اما بیل، اوا بیل چھُ ییٚتھٕے۔ مےٚ باسان، مےٚ پَزِ ہا نیرنُے۔ وۄنۍ کیٛاہ کَرٕ نا، أمِس ما ہٮ۪کو نہ تہِ ؤنتھٕے۔ کھیٚیہِ نَے وۄنۍ ہُم پونٛسہٕ تہِ، پَتہٕ کیٛاہ کَرِ اِنسان؟ اَہَن، بٔڑٮ۪ن مٔہنِیَن یِم گٔے ٲسہٕ کھٔلۍ، یِمَن کَتہِ پوشو؟ بِلال نہ سا، وۄنۍ کیٛاہ لَگہِ مےٚ، زٔمیٖن چھِ دٔرٕے پَہَم۔ مےٚ باسان، گَنٹہٕ کھنٛڈ ما لَگہِ علاوٕے۔ گوٚوُس اَکھ کھۄڈَے کھوٚن، ییٖژاہَن آسہِ برابر، پَتہٕ تہِ کوٗتاہ آسہِ۔ بیٛاکھ کھنہوس ییٚتھَس۔ بسم اللہ۔ اے سَخ، سَخ چھِ یہِ زٔمیٖن دٔر۔ قہر۔ تَلہٕ نیران پیالہٕ۔ چانہٕ یا گیٖنۍ تہِ دی ہا۔ تھوس تَمی سۭتۍ۔ مےٚ باسان، أمِس ما آسہِ نہٕ یَتھ اِٹلی کُلۍ رُوٕنۍ۔ مۄکلو، شُکُر خۄدایَس کُن۔ نہ، قٲدرا، وٕنہِ چھِ ژےٚ زٕے کھۄڈ ژےٚ کھٔنۍمٕتۍ۔ اَہَن، وۄنۍ نو زٕے کھٔنِم۔ وۄنۍ کیٛاہ کَرٕ زٕ یہِ؟ اَہَن، ییٚلہِ وۄنۍ ژٕ یِتھَے پٲٹھۍ اوسُکھ بیل برونٛٹھ کُن ترٛٲوِتھ بِہِتھ، ہتا لگہِ۔ اَدٕ کیٛاہ یِن کھننہِ؟ یہِ چھُ مےٚ تالے۔ ییٚلہِ تہِ بہٕ بیٚہوان، تَمی ساتہٕ چھُکھ ژٕ یِوان، نَتہٕ اوس مےٚ وُنِس تام بَچھتٕے یِمَن اَتھَن۔ یہِ دِ نظر۔ رَٹھ، یِم چھِ کُلۍ ژور چھِ یِم، مگر یِم چھِ درٛوٚگۍ کُلۍ، یِنہٕ یِمَن نۄقصان گژھِ، بہٕ کَرَے نۄقصانٕے۔ یِم کیٛاہ حظ کُلۍ چھِ؟ یہِ گوٚو امیریکن، یہِ گوٚو امیریکن جاڑی، امیریکن جاڑی گوٚو یہِ۔ اَتھ کیٛاہ فٲیدٕ؟ اَتھ چھا کینٛہہ ترٛٲل وٲل نیران؟ نہ، نہ، ترٛٲل نیرَس نہٕ کینٛہہ، یہِ چھُ دیوار سجاوان، کھسہِ دیوارَس سٲرسٕے، دِیہِ گرٛیٖنری پگاہ۔ نہ حظ، مگر یَتھ کوٚت ٲسۍ ییٖتیٛاہ بٔڑۍ کھۄڑ تیٚلہِ کھَنٕنۍ؟ یَتھ ٲسۍ لۄکٹی کھَنٕنۍ، تۄہے دوٚپوٕ۔ نہ، نہ، اَتھ ٲسۍ اَمہِ کھۄتہٕ تہِ سٔنۍ کھَنٕنۍ۔ نہ، 6:30 بجے، افتیارَس لٔگۍ 15 مِنَٹ۔ نہ حظ، گَرِ تہِ چھُ پَتہٕ اِنتظام۔ وۄنۍ لگے بلاے خٲطرٕ، یہِ ہاو، کیٛاہ چھِ ژٕ وَنان؟ کیٛاہ چھُ ناو؟ نہ حظ، کینٛژھا تُہُنٛد ٲس گژھِ نیرُن۔ رۄپیو دِمے پَتہٕ بیٚیہِ۔ مۄکلاو یہِ، مۄکلاو یہِ جلدی۔ تُلِو حظ۔ خۄدایا، کَتھ تاونَس لوٚگُس، مےٚ باسان، مےٚ چھُ آز راتَس بِہُن ییٚتہِ۔ کھَنٕنۍ کھۄڑ۔ کٔتھۍ تام مۄکلٲے یِم۔ اوس بیل ییٚتھٕے۔ ہاے خۄدایا، آز گوٚو مُشکِل زبردست۔ شُکُر تٔمِس خۄدایَس کُن، آز دۄہ تہِ درٛاو اَصٕل پٲٹھۍ۔ شُکُر تٔمِس رۄبَس کُن۔ کَرو وۄنۍ گۄڈٕ اِفتِیار، گۄڈٕ کھٮ۪مو یہِ کھنٛڈا اَکھ۔ السلام علیکُم خۄجہِ صٲب۔ وعلیکُم السلام۔ چھَس بہٕ؟ اہن حظ، أژِو حظ، أژِو حظ، بِہِو حظ۔ مےٚ وَنیٛاوُ نا تُہۍ، اِفتِیار کَرن مےٚ لاسٹَس ییٚتی۔ نہ حظ، وَلہٕ وۄنۍ ییٚتھَن تہِ چھِ گَرٕ کار اِفتِیار۔ رَٹھ کھےٚ کھنٛڈا، کھےٚ کھنٛڈا۔ یہِ چھِ ہٮ۪نٛدوٮ۪نٛد تہٕ خربٕز۔ کھیٚیِو حظ کھنٛڈا، کھیٚیِو حظ کھنٛڈا۔ بیٚیہِ کوٚروا ٹھیٖک ٹھاک، کٔروا سۄ کٲم؟ اہن حظ، مۄکلو مےٚ سورُے، کُلۍ وُلۍ رُیِم۔ بہٕ تھاوٕ ہا سُہ صُبحن تام، مگر مےٚ چھَنہ یہِ خانٛدارِنۍ چھَم لاگِتھ پَتہٕ زور، نہ حظ، تَتھ کَرناو جلدی۔ یِمَن چھَنہ زَنانَن چھِ آسنٕے اَتھ کُن زیادٕ کَل۔ نہ حظ، ؤلِو وۄنۍ، وۄنۍ کُس؟ رَٹھ کھےٚ یہِ پیٖسا۔ نہ حظ، یہِ کیٛاہ چھُ؟ یہِ چھا اوٹ؟ نہ، نہ، اوٹ چھُنہٕ کینٛہہ، یہِ گٔے برفی، برفی۔ یہِ ٲس راتھ یہِ گٔدرٕ اوسمُت نہ یہِ جٔمِتھ۔ اہن حظ، ٹھیٖک۔ تٔمی أنمٕژ اَپٲری کُدِ برفی۔ اہن حظ، ؤلِو، بہٕ کھٮ۪مہٕ، بہٕ کھٮ۪مہٕ۔ کھیٚیِو، کھیٚیِو آرام سان۔ بہٕ کھٮ۪مہٕ پانَے۔ کھیٚیِو، کھیٚیِو ییٚمہِ منٛز تہِ کھنٛڈا۔ نہ حظ، کھیٚیِو، تۄہہِ چھُو کھیوٚنُے۔ بہٕ تُلہٕ پانَے کھنٛڈ۔ کھیٚیِو آرام سان، ہے، یہِ چھُ پَنُن گَرٕ چھُ ییٚتہِ حظ۔ اہن حظ۔ کھٮ۪نَس چٮ۪نَس یورٕ گٔیی نہٕ سانہِ رُکاوَٹ۔ اہن حظ، شُکریہ۔ کٲم گٔے اَصٕل پٲٹھۍ کَرٕنۍ۔ اہن حظ۔ کھٮ۪نَس چٮ۪نَس، ژٕ کیٛازِ چھُکھ تُلان اورٕ؟ کھیٚیہِ زِ ییٚتھٕے۔ نہ حظ، گَرِ چھُم نہ بَچہٕ حظ، بیٚیہِ خانٛدارِنۍ۔ کالُک ما حظ ہُریووُ کینٛہہ، یہِ سحرُک وحرُک کینٛہہ؟ نہ، نہ، کالُک ہُریو نہٕ کینٛہہ، ہُریو، مگر سُہ ژھُن ترٛٲیِتھ اَسہِ دارِ کِنۍ۔ نہ حظ، وۄنۍ چھُ ؤنتھٕے حظ، اگر ہُران کران آسہِ نہ کینٛہہ، وۄنۍ سوزیو تھاوان۔ کانٛہہ ٹٮ۪نشن چھُنہٕ، کانٛہہ پرواے چھُنہٕ، کینٛہہ چھُنہٕ پرواے، بہٕ ہسا چھُسے توٗرۍ سوزان۔ مےٚ چھُنہ آلریڈی کٲلۍ کٮ۪تھ یُن تُہُنٛد یِم پونٛسہٕ زٕ دِنۍ، تَپٲری دِمے ژےٚ بہٕ حق بخشٲیِش تہِ۔ تُہۍ دِیِو نا آز۔ نہ، نہ، آز نہٕ گژھِ نہٕ کینٛہہ۔ ATMس پٮ۪ٹھ گٔیاس پونٛسَے درٛاے نہٕ تَتہِ۔ نہ۔ یِمو نہٕ ترٛٲومٕتۍ دفتر والیو تِم ترٛوومُت تنخواہٕے۔ رۄپیہِ 50-60 اگر توتہِ چھو چندس نہ حظ۔ پھُٹووٹٕے چھُم نہٕ۔ مےٚ چھُ رۄپیَس زٕ پانٛژھ ہَتھ چھِم، مگر مےٚ چھِ ییٚمِس غلام نبیَس سۭتۍ دِنۍ مجیٖد فنڈ نا، تَوَے۔ ژٕ مہ ہےٚ ٹٮ۪نشن، بہٕ یِمہٕ کٲلۍ کٮ۪تھ توٗرۍ، ژٕ مہ ہےٚ پرواے۔ اَدٕ حظ، تُلِو بِہِو خۄدایَس حوالہٕ۔ بیٚیہِ ما کھیٚیہِ زِ بیٛاکھ کھنٛڈا؟ نہ حظ۔ بیٚیہِ نِمہٕ بہٕ کھَنٛجہِ زٕ ژور حظ۔ کھیٚیِو وَتہِ وَتہِ کھیٚیِو۔ نیٖرِو آرام سان، نیٖرِو آرام سان۔ اِفتِیارَس تہِ گٔے 20 مِنَٹ، یہِ کوٚت گوٚو وۄنۍ؟ یہِ چھُنہٕ اورٕ نوٚنُے کُنہِ۔ ہے، آس ہسا، آس ہسا۔ اکھ ہا غلام قٲدرا۔ ہتے شمیٖما، خٲرٕے چھا؟ اَوا ہو خٲرٕے چھُ۔ کوٚرتھا اِفتِیارا، اِفتِیارا کوٚرتھا؟ تو چووُم، ترٛیش دامو چووُم۔ دِ یِکُن بانہٕ، اَپٲری أنۍ مےٚ ہٮ۪نٛدٕ وٮ۪نٛد رَژھ۔ تو رَٹھ ترٛاو یَتھ منٛز، اوٚنتھو لَگیو ہٮ۪نٛدٕ وٮ۪نٛد۔ اَدٕ کیٛاہ؟ ترٛاو یَتھ منٛز۔ یِمَے اوس تَتی، دِژاو تٔمۍ نا مٲلکَن۔ تو مےٚ دوٚپ، ژےٚ چھُتھ اوٚنمُت شاید ثوبوٗتھٕے ہٮ۪نٛدٕ وٮ۪نٛد۔ اَتے ثوبوٗتھٕے کَتہِ اَنہٕ؟ بیٚیہِ دیُتُن یہِ کیٛاہ تامَتھ۔ تو یہِ چھُتھ اوٹ اوٚنمُت ہے، یہِ شاید۔ نہ حظ چھُنہٕ اوٹ، تۄہہِ مےٚ تہِ ہاے وَنیٛاو تٔمِس تی، منٛدچھاوان چھَکھ بٔلۍ، یہِ حظ چھُ کھٮ۪نَس لَگان، دوٚپُن، یہِ چھُ آسان کیٛاہ تامَتھ جیٚمہِ أنۍمٕژ۔ وَلہٕ، یہِ ہا کھیٚیہِ ہُہ کھوورُک کھیٚیہِ پَتہٕ۔ نہ، سُہ کَرِ نا مسجدِ منٛز اِفتِیار، سُہ تٔمۍ آسہِ گوٚو نا کوٚرمُت۔ اَوَے۔ السلام علیکم۔ السلام علیکم۔ ٹھیٖک۔ بشیر احمد، خٲرٕے چھِ حظ؟ یَسان چھِ حظ؟ شُکُر، تُہۍ چھِو حظ ٹھیٖک؟ شُکُر حظ خۄدایَس۔ کوٚروٕ حظ اِفتِیارا، اِفتِیارا؟ اَہَن حظ، کوٚر حظ، اَوا۔ کوٚروا؟ بیٚیہِ چھِوا ٹھیٖک؟ ہے، ییٚمِس اَنہِ اَتہِ کینٛہہ ہٮ۪نٛدٕ خربٕز کھنٛڈا۔ نہ، مےٚ کوٚر، مےٚ کوٚر نہ حظ، اِفتِیار۔ کٔرِو حظ، نہ حظ، مےٚ کوٚر۔ کٔرِو حظ۔ یہِ چھُ مےٚ تھوٚومُت نا۔ تۄہہِ پانَس۔ نہ حظ۔ بہٕ نیرا؟ تھٲیزِ ہا، نہ حظ۔ نہ، نہ، یہِ چھُ۔ اَدٕ حظ، تُلِو۔ نیٖرِو، بِہِو۔ شُکُر خۄدایَس کُن۔ تو غلام قٲدرا، یہِ کُس ہیوٗ چھُ؟ اَتھے، یہِ چھُنہ بشیٖر احمد؟ أتھۍ نے بسان بِچور بُمزی ہیٚرٕ کَنَے۔ آ۔ ہَتے، یہِ ہا چھِ سٲنۍ پٲٹھۍ غریٖبٕے، مگر وٕچھ خۄدایَن کَتہِ چھِ رٕتۍ کٔرمٕتۍ، وٕچھ غریٖب سٕے غریٖب سُنٛد خیال۔ اَہَن، تہِ ہَن چھُ۔ اَسہِ لَرِ بسان۔ ژٕ وٕچھ، ژور بٲژ مُلٲزِم، ہُم بٕتھِ ترٛےٚ بٲژ مُلٲزِم، سٲری۔ یہِ حظ چھُ اکھ چیٖز آسان عادت أمیٖرَس نِش، نَتہٕ چھِ ژےٚ پَنٕنۍ بٲے زٕ، دۄنوَے چھِ مُلٲزِم، اکھ چھُ پروفیسر، بیٛاکھ چھُ لیکچرار۔ تِم چھِنہٕ چون زانٛہہ تھاوان خیال۔ یا مےٚ چھُ بوے، سُہ چھُ ڈاکٹر، تٔمۍ سوٗنٛچو زانٛہہ تٔمِس بیٚنہِ دِمہٕ ہا بہٕ کینٛہہ؟ یہِ حظ چھُ خۄدایَن آسان کینٛہہ لُکھ کٔرمٕتۍ رٕتۍ، نَتہٕ وٕچھ لُکھ آسان أمۍ سٕنٛدۍ ناو وَنان، ہے لوٚنٛڈٕ چھُ، ہے ہُہ چھُ، یہِ چھُ، ژوٗر چھُ۔ سٲنۍ کِنۍ چھُ یہِ فرشتہٕ۔ مگر خۄداے، ژٕ وٕچھ، خۄدا چھُ سوزان یِتھۍ نٕے، ژٕ وٕچھ، وٕچھ بِچارَن کِتھ کٔنۍ۔ چاہے کیٛاہ کوٚرُن، کیٛاہ نہٕ کوٚرُن، سون روٗدُس خیال کہِ یِم چھِ بِچارٕ روزدَر، یِمَن آسہِ نہٕ شامَن کینٛہہ۔ خۄدا صٲب سوٗزنَس تھٔز تہٕ بٔڑ نوکری۔ وۄنۍ وَن ژٕ تِم، یِم خبر کوتاہ کَماوان چھِ لَچھِ بوٚد، پَتہٕ چھُکھ نہٕ ہمسایہِ سُنٛد خیال تہٕ کیٛاہ، کَتھ لَگن تٕہٕنٛدۍ تِم پونٛسہٕ؟ اہن، تِم چھِ أڑی لُکھ آسان۔ خۄدا کٔرنَس برکت، اللہ تعالیٰ سوٗزنَس بوگ رُت، رُت سوٗزنَس اللہ تعالیٰ، زیادٕ زیادٕ سوٗزنَس اللہ، صحت دیٖنَس میون رۄب۔ آمیٖن۔ میانہِ خۄدایا، أمۍ سُنٛد عیال کر آباد، میانہِ رۄبا، أمۍ سُنٛد عیال کر آباد۔ وٕنکٮ۪ن آوُے اَسہِ بکار، میانہِ رۄبا، وِزِ وِزِ یِس بکار۔ وۄنۍ کٔرۍزِ صُبحَس کٲم، صُبحَس گٔژھۍ زِ گۄڈٕ، أمۍ دِتی نہ، أمۍ، ییٚمِس کامہِ اوسُکھ، تٔمۍ دِتی نہ پونٛسہٕ۔ تٔمۍ نہ، تٔمۍ وٕچھ، تِمَے چھِنہ، وٕچھ کۭتیٛاہ پونٛسہٕ چھِنہ تٔمِس۔ دوٚپُن، بہٕ یِمَے کٲلۍ کٮ۪تھ وۄنۍ توٗرۍ۔ وۄنۍ کٔرۍزِ کٲم، ییٚتہِ أنۍزِ وۄنۍ توٚملہٕ ترٛکھ کھنٛڈ، توتہِ لَگہِ یِمَن۔ توٚمُل اَنَے بہٕ صُبحن، شُکُر خۄدا، بہٕ اَنَے توٚملُے گۄڈٕ، بہٕ مۄکلاوَے۔ نیر گژھ اَن توٚمُل وٕنکٮ۪س، گژھ أمِس سٹور وٲلِس گرٕ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، یہِ ماہِ رمضانُک رٮ۪تھ چھُ، یَتھ منٛز چھِ ہر کُنہِ نیکی، ہر کُنہِ نیکی چھِ اجر زیادٕ۔ تہٕ یہِ چھِ اَسہِ پَیی سارنٕے، وۄنۍ تھٔکۍ مولوی صٲب تہِ اَسہِ یہِ ؤنۍ ؤنۍ۔ تہٕ سکینرَس ترٛاوَن کھۄتہٕ پونٛسہٕ، کٲنٛسہِ کانٛہہ آسہِ بنگال پٮ۪ٹھ منٛگان، تَمہِ کھۄتہٕ اَصٕل تہٕ رٕژ عمل گٔے سۄ کہِ تُہۍ گٔژھِو شامَن ہمسایَن دۄن، اگر زٕ چھِ یِم باسان چھُو تۄہہِ کہِ یِم چھِ بِچٲرۍ حاجت مند، تور گٔژھِو تُہۍ، تُہۍ دِیِو تِمَن، ساس چھُنہٕ دیُن کینٛہہ، لَچھ چھُنہٕ دیُن کینٛہہ، ہَتھٕے رۄپیہِ یا کینٛہہ نِیِو، خربوٗزٕے، کیلہٕ زٕ، کینٛہہ نَتہٕ کینٛہہ نِیِو تِمَن، مطلب تِمَن تھٲیِو دِل، گوٚو اللہ تعالیٰ تھایہِ تُہُنٛد دِل۔ یہِ چھِ ساروی کھۄتہٕ بٔڑ عمل یَتھ ماہِ رمضانَس منٛز۔ یہِ ماہِ رمضان چھُ اَوَے یِوان کہِ سٲنۍ دِل نرمن، أسۍ گژھو، أسۍ پَنٕنۍ کِنۍ اگر أکسٕے دۄن غریٖبَن ہٮ۪کو أسۍ مدد کٔرِتھ، تہٕ سۄ مدد چھُ اَسہِ کَرُن۔ تہٕ ساروی کھۄتہٕ بہتر، مےٚ ووٚن تۄہہِ، أسۍ چھِ وٕنکٮ۪ن سکینرَن ترٛاوان گَرِ بِہتھٕے، دَپان چھِ ہے ہُتہِ ہُتہِ، مگر کینٛہہ چھِ آسان اللہ تعالیٰ ہَن تِم بِچار بَنٲومٕتۍ، یُس غریٖب نہٕ بِچور ہٮ۪کان چھُ پَنُن پان فیس بُکَس دِتھٕے کہِ وۄنۍ چھُ مےٚ ضوٚرَتھ، یا چھُنہٕ ہٮ۪کان ؤنِتھ تہِ مےٚ چھُ کینٛہہ ضوٚرَتھ۔ تَتھ خٲطرٕ چھُ اَسہِ، مطلب، اَسہِ چھُ گۄڈٕنٮ۪تھ، یہِ چھِ سانہِ خٲطرٕ مَندَچھ کہِ أسۍ چھِ پرٛاران آز کھسہِ غریٖب فیس بُکَس، اَتھ دِمہوس أسۍ۔ أسۍ گژھو آسٕنۍ تیار، اَسہِ گژھِ آسٕنۍ توٚتام سُہ غریٖب، اَسہِ گژھِ نہٕ دیُن غریٖب فیس بُکَس کھسنَے۔ سُہ تٔمِس ییٚلہِ گرِ، أسۍ گژھو آسٕنۍ شامَن تٔمۍ سٕنٛدِ گرِ موٗجوٗد، یہِ اَسہِ گرِ آسہِ، تَمیُک اگر نہٕ سُہ تھٲیِو پوٗرٕ تٔمِس، البتہ تَمِکۍ 10% گژھن تٔمۍ سٕنٛدِ گرِ تہِ آسٕنۍ۔ باقٕے دِیِو اِجازت یَتھ ویٖڈیوَس۔ اللہ حافظ۔